السلام علیکم میانیو یارو، دوستو، رفیقو، ماجو، بیٚنیو تہٕ کوریو تہٕ میانیو ٹاٹھیو، میانہِ طرفہٕ بوٗزتو السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲیتنو وارٕ واتہِ، صحت و سلامت تھٲیتنو، عزت دیٖتنو، رٲچھ تہٕ رفاقت کٔرنو، پروردگار رحم تہٕ عزت دِنو۔ تُہۍ چھِو مےٚ کران عزت، تۄہہِ کٔرِو بہٕ پروردگار عزت۔ مگر اکھ عرض چھُم امہِ برونٛٹھ، یہِ ویٖڈیو وٕچھزیو اینڈس تام۔ میانہِ کِنۍ چھُ خۄدا اینڈس تام وٕچھزیو، یتھ منٛز چھُ میسیج اصل۔ میسیج کیٛاہ چھِ، سُہ وٕچھِو تُہۍ پانے یتھ منٛز۔ کیٛاہ وَنو، الفاظٕے چھِنہٕ وۄتھان۔ چلو، وۄنۍ آو مےٚ ذہنَس منٛز تہٕ بہٕ وَنہٕ۔ دَپان اوس مول، یہِ چھُ اول، یہِ چھُ کم کم چیٖز شرٛپراوان۔ دَپان سُلہِ ؤتھِتھ صُبحٲے ییٚلہِ نیران کامہِ، ژھانٛڈان مٔزوٗرۍ، رَز نَکھَس پٮ۪ٹھ دِوان نظرہ، بَنہِ ما کُنہِ جایہِ مٔزوٗریا۔ پَتہٕ مٔزوٗرۍ کران کران چھُس دۄہَس عٲرق وَسان۔ پَتہٕ کیٛاہ چھُ اَنان لِفافَس منٛز، شامَس 7 بَجہِ، 8 بَجہِ تہِ یِوان، عیالَس تھاوان برونٛٹھ کَنہِ، أمِس دَپان مول۔ پَنٕنۍ زخم ژوٗرِ تھاوان، پَنٕنۍ دٲدۍ ژوٗرِ تھاوان، اولادَن ہٕنٛدۍ دٲدۍ لَلناوان۔ دَپان حظ، أمِس چھُ وَنان مول۔ زانٛہہ نہٕ کران وٲے تہٕ واے، پَنٕنۍ بۄچھِ تھاوان دَبٲوِتھ، تُہٕنٛزِ بۄچھِ پٮ۪ٹھ آسان دۄہَس پریشان۔ کر اَن تہٕ کر دِمَکھ۔ أمِس حظ وَنان مول۔ دَپان حظ، ییٚلہِ اورٕ یِوان تھٔکِتھ پھُٹِتھ، اَژان مَچہِ منٛز، چھَلان بُتھا، کران خۄدا یاد۔ چایہِ داما چیوٚن، دِوان ٹوٚکھ۔ چھَس پٮ۪وان نِندرِ زۄلہٕ۔ خبر کیٛاہ آسان سونٛچان۔ ظٲہرِ آسان یی سونٛچان، صُبحَس بَنہِ ما کامہِ دۄہ؟ اولاد چھِ، یہِ چھُ لۄکُٹ خام عیال، کورِ چھِ واژمَژٕ۔ یِم کۭتٮ۪ن گَرَن گژھن؟ یِم کَمَن وَنَن اَسہِ دِیِو رۄپیہِ 10؟ پوٚزُے چھُ۔ بَس پٮ۪وان چھَس نِندرِ زۄلہٕ۔ نِندٕر چھَس پٮ۪وان، بَس آسان یی سونٛچان۔ شاید چھُ وَنان أمِس مول حظ۔ دَپان حظ، ییٚلہِ کامہِ نیران، أمِس روب چھا کانٛہہ کران، أمِس کانٛہہ بے عزتی چھا کران، أمِس کانٛہہ دِوٲنی چھُنا، أمِس کانٛہہ مٲلِک کٲم کٔرِتھ مُجرٲیی چھُنا دِوان، کھرٛیٚکی ترٛاوان، روبے بیٚہناوان، مگر یہِ کران برداش۔ أمِس حظ وَنان مول۔ دَپان حظ، راتھ آسان أمِس سونٛچان، نِندرا نہٕ کُنی۔ کیٛاہ یِیَس نِندٕر؟ دۄہرِ آسان یی سونٛچان، کیٛاہ کَرٕ؟ خۄدایہِ، ژٕ چھُکھ سبب گار۔ کینٛہہ کورِ چھِ تِم تہِ، وۄنۍ چھےٚ سارے کورِ نوکری کران، سٲری گوٚبُر نوکری کران، کیٛاہ کران مٔزوٗرۍ۔ مگر أمِس مٲلِس آسان جِگرَس دَگ، أمِس آسان سورُے کُنُے۔ پانٛژھ سَمجہِ دَپان، گَرَس منٛز چھُ اَکھ ؤسِتھ کھٔسِتھ۔ مگر أمِس مٲلِس نِش چھُ اَکوے آسان، سُہ لۄکُٹ ٲسِتھ بوٚڑ آسان۔ پَتہٕ ییٚلہِ صُبحَس نیران، أمِس خاندارنہِ وَنان، "یِم نَے وُزنٲوزٮ۪کھ تانۍ، یِم چھِ تھٔکۍمٕتۍ۔" پَنُن تھَکُن چھُس نہٕ یادٕے روزان۔ دَپان چھُس، "شۄنٛگِن تانۍ۔" کیٛازِ وَنان شۄنٛگِن تانۍ؟ دَپان چھُس، "کالَے ٲسۍ ژیر تام ہُشارَے۔ اَما زانٛہہ ووٚن نہ پانَس کُن، مےٚ کٔر نہٕ نِندرٕے۔ اگر خۄدا نہ خاص یہِ بَچہٕ پٮ۪وان بٮ۪مار، لَرِ پھِرِتھ دِوان، اَتھ بیڈَس أنٛدۍ أنٛدۍ گَتھ کَران، ہیٚرِ بۄنہٕ ہٮ۪ڈَن کَران، ہُہ ہے نَتہٕ یِہوٚے ٹٮ۪سٹ کَر، ہُہ ہے نَتہٕ یِہوٚے ٹٮ۪سٹ کَر، ہیٚرِ بۄنہٕ، بۄنہٕ ہیوٚر کَران۔ منٛزٕ چھُس چَکَر یِوان تہٕ پٮ۪وان ہٮ۪ڈَن پٮ۪ٹھٕے ؤسۍ۔" شاید چھُ أمِس مول وَنان۔ چھُس نہ وَنان مولٕے۔ اگر نہٕ رۄپیہِ 10 آسان، محتاج بٔنِتھ چھُ کٲنٛسہِ نِش گژھان، تَلہٕ حظ وٕنکٮ۪س کر مےٚ حاجت، مےٚ دِ رۄپیہِ 1000، اولاد چھُم بٮ۪مار۔ أمِس حظ وَنان مول۔ پَنُن دود تھووُن کھٔٹِتھ، 4000 رۄپیہِ ٲسِس لَگان ٹٮ۪سٹَس۔ 6 ؤرِیَن ووٚنُن نہٕ اولادَن کِہیٖنۍ۔ دَپان اوس، یِم 4000 تہِ لاگ شُرنی۔ زانٛہہ کوٚرُن نہٕ پانَس ٹٮ۪سٹ، زانٛہہ لٲگِن نہٕ پانَس رۄپیہِ 1000۔ دَپان اوس، یہِ 1000 بَچہِ تہٕ یہِ تہِ لاگہٕ اولادنٕے۔ شاید چھُ أمِس مول وَنان۔ اکھ چیٖز اَنان یورٕ، بیٛاکھ یورٕ، دَپان، "مےٚ گژھن یِم اولاد خۄش، ییٚلہِ یِم أنٛدۍ پٔکۍ چھِس بیٚہوان، کورِ تہٕ نیٚچوۍ۔" پَتہٕ چھُکھ دَپان، "رٔٹِو گبرو۔" پانَس آسان پونوٕ گٔمژٕ کھۄرن، اَتھٕ آسان پھٔٹمٕتۍ، یہِ بُتھ آسان پھوٚٹمُت۔ شاید چھُ أمِس مول وَنان۔ کُنہِ ساتہٕ نٮ۪برٕ لڑٲے تہِ گژھان، أمِس تھاپڑ تہِ پٮ۪وان اَتھ غُربتس منٛز۔ مگر یہِ نہٕ کران زانٛہہ اظہار گرِ وٲتِتھ۔ یہِ آسان تھاوان ٲس یَلَے۔ شاید چھُ أمِس مول وَنان۔ گرس منٛز دَپان، ہمیشہِ گٔژھ خۄش خۄشحٲلی روزٕنۍ۔ أمِسٕے حظ چھُ وَنان مول۔ وۄنۍ حظ چھُ مےٚ یہِ وَنُن، ییٚلہِ یہِ مول چھُ بُزرگ گژھان، پَتہٕ ییٚلہِ یہِ پٮ۪وان، اما پَتہٕ گوٚژھ یہِ شُر تہِ گوٚژھ اَمہِ آیہِ کَرُن أمِس سۭتۍ رٔوی۔ پَتہٕ چھُس دَپان، شاید وۄتھ نیر ییٚتہِ۔ پَتہٕ کِتھ پٲٹھۍ چھُ یہِ نیران؟ أمِس نیٚچوِس چھےٚ یاد روزان۔ أمۍ مٲلۍ میٛانے کفار راتھ تُجمٕژ، أمے بیوٚچھمُت چھُ، أمے مٔزوٗرۍ کٔرمٕژ چھِ، أمے کُنہِ جایہِ اَتھٕ چھُ پھٲلومُت۔ ہتہٕ گبرٕ، یہِ چھُنہ سُے مول، یُس یہِ ساران اوس راتھ کیُتھ، أمِس ما بیوٚٹھ مٔچھ، کیوٚم ما بیوٚٹھُس؟ أمِس ما چھُ کانٛہہ ستاوان جانوار یا أمِس ما چھُ کانٛہہ کیوٚم ستاوان؟ پاور بنٛد کران، پتہٕ دِوان بیٚیہِ پوٚت نظر، خبر شوٚنٛگا۔ أمِسٕے حظ وَنان مول۔ خاندارنہِ وَنان 8 بجہِ، تَلہٕ یہِ بوزناوُن۔ شامَس اگر اُکُن یُکُن آسہِ یا أنٛدرٕ کُن یا نٮ۪بر کُن آسہِ، تَلہٕ نظر دِس۔ أمِس حظ وَنان مول۔ سورُے کران برداش۔ مگر اولادس تہِ چھُ فرض بنان پتہٕ یہِ مدِ نظر تھٲیِتھ، أمۍ مٲلۍ کیٛاہ چھُ میانہِ خٲطرٕ کوٚرمُت۔ بہٕ چھُس تمام گوٚبرن، تمام اولادن کران گُزٲرِش، پننِس مٲلِس ماجہِ کٔرِو خدمت۔ یہِ چھو بٔڑ عظمت، یہِ چھو بٔڑ خدمت۔ زٕہٕنۍ پیٚیِو نہٕ پَرٕ کینٛہہ۔ مےٚ چھِنہ پتہ نتہٕ، مےٚ چھِ سٲرٕے پتہ۔ تُہۍ ؤنِو یہِ تہِ، ہتہٕ حظ، کرو کیٛاہ؟ کٲم کارٕے چھُنہٕ۔ تہِ تہِ چھَم پتہ، غُربت تہِ چھِ۔ مگر اگر مٲلِس اسان گِنٛدان کتھ کرو، پتہٕ دِموسٕے نہٕ کینٛہہ۔ پتہٕ دوٚپُس، "اتھ پرواے چھُے، ژےٚ چھُے پروایا کینٛہہ؟ بہٕ چھُس زِندٕ، تہ کر میانہِ زندگٲنی عٲش۔" أمِس چھُ یپٲرۍ ماز کھسان۔ اگر وۄنۍ بُتھ چھٲنٛکرِتھ کتھ کروس، واے خۄداے، یہِ چھُنہ سُے مول، ییٚمۍ بیبِس منٛز زوٚن۔ یہِ چھُنہ سُے مول، ییٚلہِ خانٛدرَس منٛز گژھان، دَپان، "شُرۍ وول کھیٚیہ ہیٚرِ وول پَنُن؟" لِفافَس منٛز اَنان ناٹھٮ۪ن، پَتہٕ چھُ ژےٚ دِوان۔ تَتہِ کۭتیٛاہ قٕسٕم چھِ آسان، مگر پانَس چھُ بَتہٕ پھوٚلہ۔ تَتہِ تہِ چھَس فِکر۔ أمِسٕے وَنان مول۔ تۄہہِ اولادَن پٮ۪ٹھ تہِ چھُ فرض بَنان، یہِ مول گژھِ ہمیشہِ خۄش تہٕ خۄشحال تھاوُن۔ کوتاہ کمال چھُ کران اَتھ بُجرَس منٛز تہِ۔ کَپٲرۍ کَپٲرۍ چھُ گژھان، کَمہِ آیہِ چھُ رۄپیہِ زینان حرام بغٲر، مٔزوٗرۍ کران یا اَتھٕ پھٲلاوان یا کانٛہہ کُس تہِ کار چھُ کران، مگر یِم رۄپیہِ 10 چھُ پننِس عیالَس نِش واتناوان۔ تہٕ پتہٕ گژھِ أمۍ سُنٛد تھاوُن بُجرَس منٛز خیال۔ بس، یہِ چھم گُزٲرِش۔ اللہ تعالیٰ دیٖنو اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق، بیٚیہِ کٔرنو رُت ہدایت پروردگار تُہۍ سان مٕتۍ۔ یِمن مٲلۍ چھِ گُزریمٕتۍ، تِمن کٔرِن مغفرت۔ یِمن زِندٕ چھِ پروردگارا، تِہنٛدٮ۪ن اولادن تہِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن خدمت کرنُک توفیٖق۔ اللہ تعالیٰ تھٲینو وارٕ وٲتِتھ، صحت و سلامت تھٲینو، عمر تہٕ وٲنٛس کٔرنو رٕژ عطا۔ میون دُعا تہِ، تُہُنٛد دُعا تہِ گٔژھِن قبوٗل۔ پروردگار کٔرِن وۄنۍ ہر کٲنٛسہِ پٮ۪ٹھ رحم، مُلکہِ کشمیٖرَس پٮ۪ٹھ کٔرِن رحم، اَسہِ پٮ۪ٹھ تہِ کٔرِن رحم۔ دِیِو اجازت۔ السلام علیکم۔